پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرٕ کوٚٹھ۔ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو زِ مےٚ چھُ دٔلیٖلن ہُنٛد سلسلہٕ بیٚیہِ کوٚرمُت شروٗع، تہٕ اتھ دٔلیٖلن ہٕنٛدِس سلسلس منٛز چھُس بہٕ پرٛٮ۪تھ ہفتہٕ کم از کم زٕ دٔلیٖل انان۔ تہٕ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ دٔلیٖل أنمٕژ۔ تہٕ أزِچ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس بہٕ سارنٕے گُزٲرِش کران زِ شیئر کٔرِتھ واتنٲیِو تُہۍ یِم دٔلیٖلہٕ باقین تام۔ بیٚیہِ اگر نہٕ وُنہِ چینل سبسکرائب چھُو کٔرمٕژ، تیٚلہِ کٔرۍتو چینل تہِ سبسکرائب۔ ؤلِو بوزو أزِچ دٔلیٖل، یتھ ناو چھُ لول۔ ونن وول چھُ ونان زِ پتھ کالہِ اوس کٔشیٖرِ ہٕنٛدِس أکِس بالہٕ تھوٚنٛگِس پٮ۪ٹھ درویشا اکھ راتس دۄہس خۄدایہِ سٕنٛز عبادت کران، تہٕ لوٗکھ ٲسۍ تس سٮ۪ٹھاہ رٕژ نظرِ وٕچھان۔ دۄہ اکہِ آو دُنیٲوی جاہ و جلالُک طٲلب نوجوان اکھ درویشس نِش۔ عرض کوٚرنس، "پیٖر و مُرشِد، کینٛژھا نُسخہ دیٖتوم، یُتھ بہٕ دُنیٲوی تھزر لبہٕ ہا۔" یہِ بوٗزِتھ کٔڑ درویشن چندٕ منٛز پونٛسہٕ جورا تہٕ یہِ ؤنِتھ دِتُن نوجوانس زِ کُنہِ اَن یِمن پونٛسن دۄن لول مٔلۍ، یُتھ بہٕ چانہِ دُنیٲوی تھزر لبنہٕ باپتھ تٲویٖز بنٲوِتھ ہٮ۪کہٕ۔ نوجوانن رٔٹۍ پونٛسہٕ تہٕ درٛاو تمہِ بالہٕ پٮ۪ٹھٕ بۄن ؤسِتھ شہرس کُن لول ژھانٛڈنہِ۔ یتھ یتھ جایہِ نوجوان واتان اوس، تتہِ اوس اتھس منٛز پونٛسہٕ لوٗکن کُن ہٲوِتھ ونان زِ، "ہے لوٗکو، مےٚ گوٚژھ یِمن دۄن پونٛسن لول۔" یہِ بوٗزِتھ ٲسِس لوٗکھ ٹسنہٕ ژٹان تہٕ ونان ٲسِس، "ہے، ژٕ ما چھُکھ باورٕ گوٚمُت؟" واریاہ کالا اتھ پریشٲنی اندر پھیٖرِتھ توٗرِتھ ییٚلہِ مایوس سپُد، پھیوٗر گرٕ کُن واپس۔ اما وتہِ اندر ووت أکِس جایہِ، ییٚتہِ بادشاہ سُنٛد شٲہی محل ژۄپٲسے گٔنٛڈِتھ اوس۔ باغہٕ نیٚبٕرۍ کِنۍ پکان پکان بوٗز تٔمۍ شمشیر بٲزی ہٕنٛز آواز تہٕ باغچہِ أکِس دۄسہِ پٮ۪ٹھ کھٔسِتھ وُچھُن اتہِ بُڈٕ شخصا تہٕ نوجوان شکیٖل کوٗرا پانہٕ ؤنۍ شمشیر زنی کران۔ یہِ بُڈٕ اوس بادشاہ سٕنٛزِ کورِ ہُنٛد جنگی کرتب ہیٚچھناونُک وۄستاد۔ نوجوان تہِ ژاو یہِ وُچھِتھ باغس اندر تہٕ ووت تِمن برٛونٛہہ کُن۔ ادبہٕ سان سلامہ کٔرِتھ بیوٗٹھ أکِس اندس کُن تِہنٛز شمشیر زنی وُچھنہِ۔ ٲخٕر ووٚتھ تھوٚد تہٕ ہیٚتِن شہزادِ ہٕنٛدِ حُسنِ جمالٕکۍ تعریٖف کرٕنۍ۔ یِم بوٗزِتھ سپٕز شہزٲد سخ خۄش۔ اما امہِ پتہٕ یُتھُے نوجوان زٕ پونٛسہٕ اتھس اندر رٔٹِتھ شہزادِ نِش دۄن پونٛسن ہُنٛد لول طلب کرنہِ لوٚگ، تس کھوٚت سخ خشم تہٕ اکی شمشیر ژنجہِ نیوٗن نوجوانس کلہٕ ژٔٹِتھ۔ ونن وول وۄستاد ونان زِ شہزادِ ہُنٛد مول اوس انصاف پسندی منٛز سٮ۪ٹھاہ نامور۔ اَوٕ مۄکھٕ سپٕز شہزٲد حدٕ کھۄتہٕ زیادٕ پریشان زِ کُنہِ گوٚژھ نہٕ بادشاہس پَے لگُن امہِ اتُر گژھنُک تہٕ سُہ کھالہِ تس تہٕ تسٕنٛدِس اُستادس پھہہِ۔ امہِ پریشٲنی تہٕ فکرِ نِش آزاد سپدنہٕ مۄکھٕ کوٚر تِمو پانہٕ ؤنۍ فٲصلہٕ زِ نوجوان سٕنٛز لاش پزِ کٲنٛسہِ پُجس دِنۍ، یُتھ سُہ نوجوان سُنٛد ماز کٹہٕ مازس سۭتۍ رلٲوِتھ گرٛاکھن ورتاوِ۔ امہِ فٲصلہٕ پتہٕ اننوو شہزادِ شٲہی پُج تہٕ کوٚژھ دِتھ کوٚرُن سُہ یہِ کار کرنہٕ باپتھ آمادٕ۔ پُج ییٚلہِ انسان مازس نِکراونہِ لوٚگ، ماز پھٔلۍ لٔگۍ تس وننہِ زِ، "ہنا کر شرم، تِکیازِ ژٕ چھُکھ انسان ماز تہٕ کٹہٕ ماز اکی مۄلہٕ کٕنِتھ ناانصٲفی ورتاوان۔" پُجس ژایہِ یہِ بوٗزِتھ تھرٕ تھرٕ تہٕ اکھتُے لٔگۍ گرٛاکھ تہِ لرزٕنہِ۔ وُچھان وُچھان وٲژ یہِ شیٚچھ جنگلہٕ کہِ نارٕکۍ پٲٹھۍ سارنٕے شہر باشن نِش۔ بادشاہس نِش ییٚلہِ خبر وٲژ، تس آو نہٕ یقیٖنٕے تہٕ فوراً دِتُن وزیرن حُکم زِ شٲہی پُج گژھِ حٲضرِ دربار کرنہٕ یُن۔ یُتھُے پُج بادشاہس برٛونٛہہ کنہِ حٲضِر کرنہٕ آو، تمہِ وِزِ آسہٕ مازٕ تِکہٕ ونان، "ہتا پُجا، ہنا کر شرم، انسان ماز تہٕ کٹہٕ ماز اکی مۄلہٕ کٕنُن کتیُک انصاف چھُ؟" یہِ بوٗزِتھ سپُد بادشاہ پریشان تہٕ جلادس دِتُن پُج سٕنٛز گردن ژٹنُک حُکم۔ یہِ بوٗزِتھ ژایہِ پُجس تھرٕ تھرٕ۔ عرض کوٚرُن، "بادشاہم، جان بخشی اگر آسٮ۪م، بہٕ ونہٕ ہا پوٚز پوٚز۔" بادشاہ ووٚتھُس، "ون کیٛاہ چھُے ونُن؟" عرض کوٚرنس، "جہاں پناہ، کس تام نوجوان سٕنٛز لاش واتنٲو مےٚ نِش شہزٲدۍ ہٕنٛدۍ اُستادن تہٕ تٔمی دیُتُم حُکم زِ کٹہٕ مازس سۭتۍ گژھِ یہِ انسان ماز تہِ ورتاونہٕ یُن۔ بہٕ چھُس بے قصوٗر، میون چھُنہٕ کانٛہہ خطا۔" یہِ بوٗزِتھ آو پُج رِہا کرنہٕ۔ اما پوٚز شہزادِ ہٕنٛدِس اُستادس آو کلہٕ ژٹنُک حُکم دِنہٕ۔ یہِ بوٗزِتھ ژاو اُستادس لرزٕ تہٕ لوٚگ بادشاہس عرض کرنہِ زِ، "بادشاہم، جان بخشی اگر آسٮ۪م، بہٕ ونہٕ ہا پوٚز پوٚز۔" بادشاہ ووٚتھُس، "وَن کیٛاہ چھُے وَنُن؟" سُہ ووٚتھُس تورٕ۔ "بہٕ اوسُس شہزادِ شمشیر زٔنی ہٕنٛز تربیت دِوان، تہٕ تٲنۍ ژاو باغس اندر نوجوان اکھ تہٕ لوٚگ شہزادِ نِش دۄن پونٛسن ہُنٛد لول طلب کرنہِ۔ یہِ بوٗزِتھ کھوٚت شہزادِ خشم تہٕ نیوٗنس شمشیر دبہِ سۭتۍ کلہٕ ژٔٹِتھ۔ مےٚ دِتُن حُکم زِ یہِ لاش واتناو شٲہی پُجس نِش۔" یہِ بیان بوٗزِتھ دیُت بادشاہن جلادس حُکم زِ شہزادِ ہُنٛد کلہٕ تہِ گژھِ تِتھے پٲٹھۍ قلم یُن کرنہٕ، یِتھ پٲٹھۍ تٔمہِ نوجوان سُنٛد کلہٕ ژوٚٹمُت چھُ۔ امہِ فٲصلہٕ پتہٕ لٔج شہزٲدۍ مٲلِس زارٕ پارٕ کرنہِ، زٲری کرنہِ، اما سُہ سپُد نہٕ سرمۄتہٕ قٲیِل کینٛہہ۔ بادشاہن دیُت حُکم تہٕ یہِ آو بجا کرنہٕ۔ دپان، بادشاہن دیُت امہِ وِزِ حُکم زِ شہزادِ ہٕنٛز لاشہِ تہِ گژھن تِکہٕ کرنہٕ یِنۍ، یعنی ٹُکرٕ کرنہٕ یِنۍ، تہٕ نوجوان سٕنٛز ماز تِکن سۭتۍ رلٲیِتھ، پتہٕ گژھن تِم رلاونہٕ یِنۍ۔ تمہِ پتہٕ گژھن کیٛاہ؟ جنگلس اندر چھِکراونہٕ یِنۍ۔ امہِ پتہٕ آو یی کرنہٕ۔ دپان، بالہٕ تھوٚنٛگِس پٮ۪ٹھ بِہِتھ درویشن یُتھُے بۄن کُن امہِ واقعہ پتہٕ نظر ترٲو، تس آو أکِس جایہِ جنگلس اندر انسٲنی ماز چھِکرِتھ لبنہٕ۔ یہِ ماز وارٕ پٲٹھۍ وٕچھنہٕ خٲطرٕ ووٚتھ سُہ امہِ بالہٕ تھوٚنٛگہِ پٮ۪ٹھ بۄن۔ سُہ ماز پرزنٲوِتھ سپُد خۄداے سٕنٛز بارگاہہِ منٛز دستہِ دُعا زِ بار الہی، یتھ مازس دِتہٕ دُبارٕ جان۔ درویش سُنٛد دُعا گوٚو قبوٗل تہٕ دۄشوے سپٕدۍ خۄداے سٕنٛزِ امرٕ زِندٕ تہٕ وٲتۍ درویشس برونٛہہ کُن۔ امہِ وِزِ پٔرِم خۄدا دوست درویشن یِمن نکاح تہٕ واتنٲوِن بادشاہس نِش۔ بادشاہ سپُد پنٕنۍ شہزٲدۍ تہٕ تسُنٛد خاوند وٕچھِتھ سٮ۪ٹھاہ شاد۔ درویشن بوزنوو بادشاہ یہِ سورُے قصہٕ تہٕ ووٚننس زِ اے انصاف پسند بادشاہ، یہِ واقعہ چھُ انسٲنی عملن تہٕ زندگی ہٕنٛز کتھ۔ پزر چھُ یہِ زِ روحٲنی تھزر لبنہٕ باپتھ پزِ انسانس دُنیٲوی خٲہِشو نِش پنُن دامن رٹُن۔ یہِ نوجوان اوس دُنیٲوی جاہ وشمتُک طلبگار۔ یِتھ پٲٹھۍ انسان محنتہٕ بدلہٕ پنُن پان گالنہٕ بجایہِ راحت تہٕ آسٲیِش ہُنٛد باپتھ دوٗرِ دوٗرِ پنُن پان کھۄر پھٲلاوان چھُ، تی اوس یہِ کران۔ تھزر چھُ تِمنٕے لوٗکن نصیٖب سپدان، یِمن اندر قۄربٲنی ہُنٛد جذبہٕ آسہِ، تِکیازِ پرٛٮ۪تھ کانٛہہ تھوٚد مقصد چھُ تھدِ قٕسمٕچہِ قۄربٲنی ہُنٛد طلبگار آسان۔ یہِ کتہِ چھُ مُمکِن زِ لول ہیوٗ مۄلُل چیٖز کیٛاہ ہیٚکہِ دۄن پونٛسن ہُنٛد حقیٖر چیٖز سۭتۍ حٲصِل سپدِتھ؟ امہِ لولہٕ کہِ حٲصِل کرنہٕ خٲطرٕ چھُ پننہِ مۄلہِ کھۄتہٕ مۄلُل زُو تہِ داوس پٮ۪وان لاگُن۔ تمہِ رازٕ نِش اوس نہٕ یہِ نوجوان وٲقف۔ تہٕ روٗز ییٚمہِ شہزٲدۍ ہٕنٛز کتھ، یہِ ٲس بادشٲہی جاہ و جلالن أنۍ بنٲومٕژ، ییٚمہِ کِنۍ یہِ جلد بٲزی تہٕ ژکھ مغلوٗب ٲس گٔمٕژ، ییٚمہِ کِنۍ أمِس یِمن ناکار خصلتن ہُنٛد خمیازٕ تُلُن پیوٚو۔ تہٕ چون فٲصلہٕ، یہِ اوس تمہِ سۭتۍ سپُد ظٲہِر زِ ژےٚ کوٚرُتھ پنُن سُہ فرض ادا، یتھ اندر مٲلِس تہٕ اولاد سٕنٛز ماے محبت کانٛہہ حصرٕے چھنہٕ تھاوان۔ تہٕ پنُن فرض ادا کرنس منٛز یُس لول ژےٚ ورتووُتھ، سُہ تہِ چھُ روحٲنیت تہٕ انسٲنی تھزر۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم، تِم گٔیہِ تور، أسۍ آیہِ یور۔